آئے، دیدار عطا۔ اے سبز گنبد والے، منظور دعا، جب وقت نزاں آئے، دیدار عطا۔ روشن میری تربت کو، اے نور خدا کرنا، جب وقت نزاں آئے، دیدار عطا۔ اتھٕ نٮ۪بر کٔرِتھ سٲری، اے سبز گنبد والے، منظور دعا، جب وقت نزاں آئے، دیدار عطا۔ چہرے سے ضیا پائی ان چاند ستاروں نے، چہرے سے پائی ان چاند ستاروں نے، اس در سے شفا پائی، دکھ درد کے ماں، اس در سے شفا پائی، دکھ درد کے ماروں نے۔ آتا ہے انہیں ساحل ہر درد کی دوا کرنا، جب وقت نزاں آئے، دیدار عطا کرنا۔ اتھٕ نٮ۪بر کٔرِتھ، اے سبز گنبد والے، اے سبز گنبد والے، والے، اے سبز گنبد والے، منظور دعا، جب وقت نزاں آئے، دیدار عطا کرنا، کرنا، دیدار عطا کرنا، دید۔ پینے کو تو پی لوں گا، پر شرط ذرا سی ہے۔ پینے کو تو، پر شرط ذرا سی ہے، بغداد کا ساقی ہو، اجمیر کا مے خانہ، اے سبز گنبد۔ حق، حق۔ وقت نزاں آئے، دیدار۔ دنیا میں جب آپ نے ہمیں اپنا بنایا ہے، دنیا میں جب آپ نے ہمیں اپنا بنایا ہے، محشر میں بھی کہہ دینا، یہ ہے میرا دین۔ محشر میں بھی کہہ دینا، یہ ہے میرا۔ میرا دیوانہ، اے سبز۔ جب وقت نزع آئے دید، کیوں آنکھ لڑائی تھی، کیوں آنکھ، ذرا دل سے، دل سے بولیں، کیوں آنکھ لڑائی تھی، کیوں آگ لگائی آقا، کیوں آنکھ لڑائی، کیوں آگ لگائی تھی، اب رخ کو چھپا بیٹھے، کر کے مجھے دیوانہ، اے سبز گنبد۔ جب وقت نزع آئے۔ میں ہوش حواس اپنے اس بات پہ کھو بیٹھا، میں ہوش حواس اس بات پہ کھو بیٹھا، ہنس کر جو کہا تم نے، ہنس کر جو کہا۔ دل سے، دل سے، دل سے، دل سے، دل سے بولو یا رسول اللہ۔ ہنس کر جو کہا تم نے، یہ ہے میرا دیوانہ۔ ہنس کر جو کہا تم نے، یہ ہے میرا دیوانہ۔ ہنس کر جو کہا تم نے، یہ ہے میرا دیوانہ۔ اے سبز گنبد والے منظور دعا، جب وقت نزع آئے دیدار عطا کرنا، ارنا دیدار عطا کرنا، دید کرنا، دیدار عطا کرنا، دیدار۔ مہربان گژھ تہٕ بمن یا محمد، بہٕ وندے، بڑِ بڑِ بہٕ وندے، دلم را با حقیقت شاد گردان، مجازس کُن چھُنم من یا، ژٕ چھُکھ نا قبلہٕ تہٕ بیٚیہِ۔ اعتقادُک کٔرِو اظہار بڑِ بڑِ، ژٕ چھُکھ نا قبلہٕ تہٕ بیٚیہِ۔ بہٕ دِمے سجدٕ بمن، بہٕ دِمے سجدٕ بمن، خجل مت کر تہٕ للہ عاشقن منٛز، تتی ییٚتہِ سٲرۍ سمن یا۔ محبت چون کٔرِتھ چھُم جاے در دل، محبت اسہِ نتہٕ ادٕ کمن، ہے اسہِ نتہٕ ادٕ کمن یا محمد۔ اُمتی چون چھُے محمود گٲمی، سُہ حض مور چٲنۍ غمن یا محمد۔ غوث اعظم بمنی بے سر و سامان مددے، قبلہ دین مددے، کعبہ ایمان مددے، بعد یا رب۔ تا قیامت دولت جیلانیم، کم مباد از قدرت حق صولت جیلانیم۔ تمام تعریف شوٗبن ذاتِ پاکِ حضرت، بیٚیہِ بٔنِن لاتعداد درود و سلام بر ذاتِ پاکِ حضرت محمد عربی۔ معزز و محترم عالم باعمل، مبلغ ادارہ تحقیقات اسلامیہ، برادر من مولانا شوکت احمد نظامی صاحب و محترم مولانا سہران صاحب، امام خطیب جامعہ و پیر صاحب و دیگر حاضرین، سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بانصیب واتن ہر دربارس، بانصیب واتن، بے نصیب تتہِ حٲران۔ چونکہ تُہۍ ٲسۍ بوزان خطاب مولانا صٲبُن، مےٚ بوٗزۍ کینٛہہ الفاظ، مےٚ دوٚپ یِہوٚے موضوع پکناوو برونٛٹھ کُن انشاءاللہ۔ انشاءاللہ۔ چونکہ راتھ اوس دۄہس کٔہِم دستگیر صٲبُن، أسۍ ٲسۍ فجر پٮ۪ٹھٕے استقبالس شاہ جیلانس، تہٕ ظہرس پٮ۪ٹھ تہِ پیوٚو مےٚ دربارس منٛز خطاب کرُن، عصرس پٮ۪ٹھ تہِ، اپ ٹو مغرب تام ٲسۍ کھڑا۔ کثرت چھِ آسان تتہِ واریاہ لوٗکن ہٕنٛز، تہٕ ملاقات وغیرہ پیوان دیُن، واریاہ زیادٕ تھکاوٹ۔ مگر چونکہ تۄہہِ چھُ معلوم، ییٚلہِ تہِ علاقے گاندربلس منٛز یا دیگر علاقن منٛز، بتخصیص گاندربلس منٛز، اسہِ کُنہِ تہِ ساتہٕ یورٕ کیو لولہٕ والیو آلوٕے یوت کوٚر، أسۍ سپدے حٲضِر، الحمدللہ۔ اتھ چھُ وجہ کہِ تُہۍ چھِو واریاہ دوٗر اسلام آباد پٮ۪ٹھ، تہٕ یہِ چھُ محبتٕے مےٚ باسان علاقے گاندربل کٮ۪ن لُکنٕے ہُنٛد زیادٕ یِم دعا أسۍ کران، چونکہ ییٚلہِ اَسہِ یونیورسٹی اختتام کریاو، أسۍ کھژاے پتہٕ واپس۔ تقریباً ڈۄڈس ؤرِیس روٗدۍ أسۍ پننِسٕے علاقس منٛز واپس۔ یِمو کوٚر سٮ۪ٹھاہ دعا کٔرِتھ، باقٕے چیٖز کوٚرُکھ، تہٕ أسۍ أنۍ غوث پاکن، فرمووُکھ، نہ، ژٕ شوٗبکھ اَسی نِش۔ تہٕ أسۍ آیہِ واپس خانیار شریف، تہٕ أسۍ آیہِ تۄہہِ نزدیٖک ہمساے۔ انشاءاللہ، انشاءاللہ، وۄنۍ آسہِ وقتاً فوقتاً انشاءاللہ تۄہہِ سۭتۍ ملاقات گژھان۔ تُہۍ ٲسۍ بوزان توبس متعلق، تیا سٲری؟ توبٕکۍ افٲدیت، توبہٕ گژھِ کرُن، چھُنہ؟ مگر مےٚ پوٚر آیہِ کریم، پروردگار فرمان، بسم اللہ الرحمن الرحیم، ومن لم یتب۔ اکھ گوٚو یِم توبہٕ کرن، تِمن کیٛاہ کیٛاہ فضیلت چھِ۔ توبہٕ کرن والٮ۪ن اُکُن تہِ کرو، مگر قرآن مجید ونان، ومن لم یتب، یِم نہٕ توبہٕ کرن۔ شاباش، یِم دپن توبہٕ کتھ چھُ کرُن؟ یِم نہٕ توبہٕ کرن، فاولئک، ؤنِو، یِمے لُکھ، یِمے، ہم الظالمون، یِمے گٔے ظٲلِم۔ یِمے گٔے۔ گۄڈٕ چھُ وٕچھُن توبہٕ کتھ چھِ ونان۔ یہِ چھا توبہٕ؟ أسۍ کرو اتھٕ نٮ۪بر، کر توبہٕ منظور اے کریم، استغفر اللہ العظیم۔ یہِ چھا توبہٕ 10 منٹن ودو؟ توبہٕ کتھ ونان؟ توبہٕ چھِ ونان، اگر انسانس گۄناہ گوٚو، خطا گوٚوُس، شاباش، خطا آیندٕ سُہ گۄناہ نہ کرنس چھِ ونان توبہٕ۔ آیندٕ کٲنٛسہِ ووٚن اپُز۔ شیطانس چھِ لعنت ؤژھمٕژ پروردگار سٕنٛدِ دربار۔ بیٚیہِ چھِنہٕ کٲنٛسہِ لعنت، مگر اپزیرِس چھِ لعنت۔ لعنت اللہ علی القوم، اپزیارٮ۪ن چھِ لعنت ذاتِ پاکِ حضرتی۔ أمۍ کوٚر توبہٕ، خدایا، بہٕ چھُس توبہٕ کران۔ اَمیُک مطلب گوٚو، آیندٕ زندگی منٛز کرٕ نہٕ وۄنۍ بہٕ یہِ گۄناہ۔ اَتھ چھِ وَنان توبہٕ۔ توبہٕ گوٚو یِتھ کٔنۍ گۄناہ نِش واپس یُن۔ توبُک معنی چھُ لغوی معنی رجوع کرُن، واپس یُن۔ کیٛاہ چھُ؟ واپس یُن۔ یِتھ کٔنۍ أسۍ گٲو چھِ دۄد ہٮ۪وان، کیٛاہ چھِ ہٮ۪وان؟ پتہٕ ہٮ۪کوا سُہ دۄد أسۍ تھنس منٛز واپس بٔرِتھ؟ ہٮ۪کوا بٔرِتھ؟ یِتھے کٔنۍ چھُ گۄناہ گار توبہٕ کرنہٕ پتہٕ تتھ گۄناہس کُن واپس گژھان۔ یہِ چھِ ڈیفینیشن توبٕچ۔ بیٛاکھ لفظ چھُ استغفار۔ کیٛاہ چھُ؟ توبہٕ تہٕ استغفار چھا کُنُے؟ اَسہِ چھُ سمجھمُت توبہٕ تہِ گوٚو تی تہٕ استغفار تہِ گوٚو۔ کتھ بوٗزِو۔ توبہٕ چھِ ونان اِن فیوٗچر، مستقبلس منٛز گۄناہن نِش دوٗر روزنس۔ گۄناہن نِش، تُہۍ کھٔژوٕ شاید نیٚنٛدٕر۔ مستقبلس منٛز گۄناہن نِش دوٗر روزنس کیٛاہ چھِ ونان؟ بہٕ نہ سا کرٕ یِم گۄناہ۔ استغفار چھِ ونان یِم پاسٹس منٛز، ماضیس منٛز گۄناہ آسن گٔمٕتۍ۔ شاباش، ماضیس منٛز تِمن گۄناہن معٲفی ہٮ۪نہٕ خٲطرٕ چھُ پٮ۪وان کرُن استغفار۔ کیٛاہ چھُ کرُن؟ تُہۍ ٲسِو موضوع بوزان استغفار۔ یُس استغفار کرِ، تٔمۍ سٕنٛدۍ پٔتِم گۄناہ گژھن۔ مگر یُس توبہٕ کرِ، شاباش، یُس، تٔمِس کٕم مقامات چھِ؟ کتھ سمجھِو۔ فرمو رسول کریم، توبہٕ کتھ ونان؟ اتھ ہا أسۍ کرو محفل، مےٚ دیٖزیو معٲفی۔ مولوی صٲب ژور انہوکھ، یِم تھاووکھ کُٹھِس منٛز کھٲلِتھ، کٔرِو حظ توبہٕ مولوی صٲب۔ تِم کرن توبہٕ، یُس یہِ گرُک خاندار چھُ آسان، شوٗرِ پٮ۪ٹھ آسان نژان۔ اتھ توبہٕ چھُ کرُن ہُمِس۔ ودٕ ودٕ چھِ کرٕنۍ۔ مولوی صٲب ووت، گوٚو بیٚیِس جایہِ۔ کھٔسِو حظ حضرت، توبہٕ چھُ کرُن، اَسہِ حظ توبٕچ محفل۔ مولوی صٲبس چھُ دۄہ راتھ توبہٕ کرناوان۔ چھُس نا؟ مسجد منٛز تہِ أمسٕے کرناوان توبہٕ، گرن منٛز تہِ أمسٕے کرناوان توبہٕ، ہر جایہِ کرناوان أمسٕے توبہٕ۔ أسۍ کر کرو؟ أسۍ کر کرو یہِ توبہٕ؟ فرمو رسول کریم صلی اللہ علیہ وسلم۔ کیٛاہ فرمو تاجدار مدنی صلی اللہ علیہ؟ کیٛاہ فرمو؟ الندم توبہ۔ الندم، فرمووُکھ، توبہٕ ہسا گوٚو ندامت۔ توبہٕ ہسا گوٚو، ابن ماجہ شریفس منٛز حدیث مبارک۔ ییٚمِس ندامت گٔے، أمۍ سٕے گوٚو۔ اگر نہٕ أمۍ کرٛٮ۪کہٕ دِژ کینٛہہ، اگر نہٕ أمۍ ووٚد کینٛہہ، اگر نہٕ أمۍ باقٕے چیٖز کوٚر کینٛہہ، کُنجس منٛز بِہِتھ، گرس منٛز بِہِتھ، کلہٕ ژھُنُن بۄن کُن، 2 منٹن سوٗنٛچُن، دوٚپُن، پروردگارا، یتھ آسمانس تہٕ زٔمیٖنس منٛز کٔر مےٚ چٲنۍ نافرمٲنی۔ ندامت گٔیس، شرمندگی گٔیس، کِبرُک کلہٕ پیوٚوُس پتھر۔ ودان ودان ژٔجِس کرٛٮ۪کھ نیٖرِتھ۔ دوٚپنس، میانہِ عرشِکہِ آقا، أزکہِ دُبارٕ گژھے نہٕ بہٕ گۄنہس نزدیٖک۔ أتھۍ چھِ ونان توبہٕ۔ کیٛاہ چھِ ونان؟ شاباش، کیٛاہ چھِ ونان؟ حضرت حسن بصری رحمت اللہ علیہ فرماوان، ییٚلہِ أمِس دِلس منٛز گٔے ندامت، کتھ منٛز؟ یہِ ہسا گوٚو توبہٕ۔ تۄہہِ آسیو وٕچھمُت بارہا توبہٕ چٮ۪ن مجلسن منٛز أڑۍ اسان آسان۔ ہاں؟ أسۍ ونوا یِمو تہِ کوٚر توبہٕ؟ أسۍ ونوا ییٚمِس خیال روٗد تٔمۍ تہِ کوٚر توبہٕ؟ اتھ چھُ کران حضرت بو شنجعی رحمت اللہ علیہ، یِم چھِ بیان کران الرسالۃ القشیریہس منٛز، فرماوان، اذا ذکرت الذنب، اذا، ییٚلہِ گۄناہ پیٚیَس یاد۔ ؤنِو، ییٚلہِ کُس گۄناہ یُس أمۍ کوٚرمُت؟ ثم لا تجد حلاوة۔ ؤنِو مےٚ سۭتۍ سٲری، ییٚلہِ گۄناہ پیٚیَس یاد، ؤنِو، ؤنِو، ییٚلہِ، مگر سُہ گۄناہ کران کران چھُس نا مزٕ یِوان۔ تتھ فرمووُکھ، مزٕ چھُس کینژس پٔہرس یِوان، مگر سزا چھُس باقٕے۔ سزا چھُس۔ نیکی منٛز چھُس تکلیف پٔہرس یِوان، مگر جزا چھُس باقٕے۔ گۄناہ کران کران ییٚلہِ أمِس سُہ مزٕ اوس آمُت، وۄنۍ پیوٚو أمِس سُہ گۄناہ یاد۔ کیٛاہ پیوٚوُس؟ مگر گۄناہ یاد پٮ۪تھ پیوٚو نہٕ أمِس سُہ مزٕ یاد تَمہِ گۄنہُک، بلکہِ گٔیَس ندامت۔ کیٛاہ گٔیَس؟ پننہِ جایہِ سوٗنٛچِو تُہۍ۔ ییٚمِس تَمہِ گۄنہٕچ لذت باقٕے چھِ، تَمہِ گۄنہٕچ لذت، گۄناہ چھُس یاد پٮ۪وان تہٕ لذت چھَس پٮ۪وان یاد۔ چاہے کہ یہِ گۄناہ کران چھُنہٕ پتہٕ، أمۍ چھُنہٕ توبہٕ وُنہِ قبوٗل گوٚمُت۔ ییٚمِس گۄناہ یاد پٮ۪تھ لذت مٔشِتھ گٔے، فہو توبہ، فرماوان، أمۍ سۭتۍ چھُ توبہٕ قبوٗل گوٚمُت۔ تۄہہِ آیا کتھ سمجھ؟ قرآن مجیدس منٛز چھُ بے شمار جاین توبٕچ فضیلت۔ یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ عزیزان گرامی المرتبت، گوٚو ثٲبت کہ گۄنہٕچ لذت گژھِ نہٕ اَسہِ یاد روزٕنۍ تہٕ ندامتُک معنی چھُ توبہٕ۔ تی فرمو کائناتٕکۍ حبیبن صلی اللہ علیہ وسلم۔ فرمووُن، التائب بہٕ وَنہٕ، تُہۍ تہِ ؤنۍزیو مےٚ سۭتۍ سۭتۍ۔ توبہٕ کرن وول، نہ بڑِ بڑِ، من الذنب، گۄناہ نِش۔ توبہٕ کرن وول گۄناہ نِش۔ کمن لا ذنب لہ۔ توبہٕ کرن وول گۄناہ نِش چھُ تیُتھُے زن تہِ آسہِ نہٕ تٔمۍ زانٛہہ کانٛہہ گۄناہ کوٚرمُتُے۔ ما یہِ چھےٚ سہل کتھا؟ مگر وۄنۍ چھُ وٕچھُن توبہٕ کتھ ونو۔ اتھ ونوا چون 2 منٹن ود ود کرنس توبہٕ؟ اتھ ونوا چون 5 منٹن کیفیت روزنس توبہٕ۔ میانہِ عزیز، میانہِ بزرگ، میانہِ جوان، اللہ اکبر۔ یہِ توبہٕ کرُن چھا سہلٕے، یہِ توبہٕ سمجھُن چھا سہلٕے؟ توے عرفا فرماوان، ییٚلہِ ژےٚ توبہٕ کوٚرُتھ تہٕ ژےٚ چھے گژھان کیفیت۔ کیٛاہ چھے گژھان؟ پوٚز ؤنۍزیو میانہِ کَنہِ چھُو اللہ۔ ییٚلہِ أسۍ توبہٕ کران، کیٛاہ چھُ أنٛدٕرۍ باسان؟ ہاں؟ بہٕ چھُس تۄہہِ پریکٹیکل واز پران، ؤنِو حظ سٲری، کیٛاہ چھُ گژھان؟ چھُنہ سُہ گژھان سُہ بدلٕے حال ہیوٗ، وَدُن ہیوٗ یِوان۔ اتھ فرمووُکھ، یہِ ہسا گٔے کیفیت۔ کیٛاہ گٔے؟ یہِ گوٚو صاحبِ کیفیت۔ أمِس چھِ عٲرف ونان، یہِ گوٚو صاحبِ، مگر سۭتی چھِ یہِ کیفیت مۄکلان۔ سۭتی چھِ کیفیت، کیفیت چھِنہٕ روزان برابر۔ مگر یُس توبہٕ کٔرِتھ بیٚیہِ توبہٕ کرِ، یُس توبس پٮ۪ٹھ توبہٕ کرِ، توبس پٮ۪ٹھ توبہٕ کرِ، توبس پٮ۪ٹھ توبہٕ کرِ۔ اما کیازِ کرو توبہٕ أسۍ، توبس پٮ۪ٹھ توبہٕ؟ بوٗزِو میانیو عزیزو، میانیو بزرگو، کائناتُک حبیب حضرت محمد عربی رسول تاجدار صلی اللہ علیہ وسلم، کائناتُک نبی صلی اللہ علیہ وسلم فرماوان، تُہُنٛد نبی کائنات صلی اللہ علیہ وعلیٰ آلہ وصحبہ وسلم چھُ دۄہس منٛز کران 70 لٹہِ توبہٕ۔ اما نبیَس نے گۄنہٕے تہٕ توبہٕ کتھ کران؟ نبی چھُ آسان معصوم عن الخطا۔ تُہۍ مہ کھٔژ نِندٕر۔ نبی چھُ آسان خطاو نِش پاک و صاف۔ نبی چھُ آسان خطاو نِش پاک و صاف۔ نبیَس چھُنہٕ گۄناہ آسان کینٛہہ۔ تی فرماوان حضرت ابو ہریرہ، فرمو کائناتٕکۍ نبیَن صلی اللہ علیہ وسلم، بخاری کتاب الدعواتس منٛز، واللہ انی لاستغفر اللہ واتوب الیہ فی یوم اکثر من 70 مرہ۔ خدایہِ سٕنٛز درٕے ؤنِو، بہٕ محمد عربی صلی اللہ علیہ وسلم چھُس خدایہِ سٕنٛزِ بارگاہہِ منٛز 70 کھۄتہٕ زیادٕ لٹہِ توبہٕ کران۔ مگر یہِ سمجھزیو نہٕ، نبی چھُ معصوم عن الخطا۔ نبیَس ہیٚکن نہٕ خطا گٔژھِتھ۔ عام لُکن ہُنٛد توبہٕ چھُ گۄنہو نِش توبہٕ۔ شاباش، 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 شاباش۔ عام لُکن ہُنٛد توبہٕ چھُ، مگر خاص لُکن ہُنٛد، اولیاہن ہُنٛد توبہٕ چھُ درجاتو نِش توبہٕ۔ تہِ کیٛاہ گوٚو؟ أمِس ؤلیَس چھُ خۄدا اکھ درجہٕ دِوان۔ یہِ چھُ کران استغفر اللہ تعالیٰ ربی من، یہِ چھُ منٛگان مغفرت، منٛگان توبہٕ، کران توبہٕ، کران توبہٕ۔ أمِس چھُ خۄدا بیٛاکھ مقام دِوان۔ یہِ چھُ کران توبہٕ، کران توبہٕ، کران توبہٕ، أمِس چھُ خۄدا بیٛاکھ مقام دِوان۔ نبی سُنٛد توبہٕ چھُ مقاماتن نِش توبہٕ۔ ایک مقام سے دوسرے مقام، دوسرے سے تیسرے، تیسرے سے چوتھے مقام۔ مگر یِہوٚے توبہٕ ییٚلہِ دٲیِم روزِ، شاباش، توبہٕ ییٚلہِ ییٚمۍ توبہٕ کوٚر، یِم زانن عٲرف توبہٕ کتھ چھِ ونان، یِمن ذِکرِ دٲیِم روٗد، یِمن توبہٕ روٗد دٲیِم، یِم چھِ صاحبِ کیفیت پتہٕ بنان صاحبِ حال۔ شاباش، یِم چھِ بنان صاحبِ۔ تُہۍ کھٔژوٕ نِندٕر، اتھ کٔرِو سٲری نٮ۪بر۔ یِم کیٛاہ چھِ بنان؟ صاحبِ حال۔ یِمن چھُ حال گژھان تبدیٖل۔ کیٛاہ چھُ گژھان؟ یِہوٚے سوال ہٮ۪تھ آو دربارگاہ محمد عربی صحابی رسول حضرت حنظلہ۔ حضرت حنظلہ آو اکہِ دۄہ پکان پکان نبی سٕنٛدِس دربارس منٛز، کائنات کِس نبی سٕنٛدِس دربارس منٛز۔ اتی آو ودان ودان، دوٚپُن، ہلاکس سپدیو حنظلہ۔ تلہٕ اتھٕ نٮ۪بر کٔرِتھ ؤنِو، یا رسول اللہ۔ بڑِ ؤنِو اَکہِ لٹہِ بیٚیہِ، یا رسول اللہ۔ ٹاٹھہِ نبی بہٕ سپدیوس ہلاک۔ حضورو فرمووُس، میانہِ یارٕ، کیازِ چھُکھ ونان یِژھ کتھا؟ یہِ کِتھ کٔنۍ چھُکھ یہِ کلام ونان؟ یہِ کِتھ کٔنۍ چھُکھ یہِ کتھ ونان؟ بہٕ سپدیوس ہلاک۔ وجہ کیٛاہ؟ دلیل کیٛاہ؟ حضرت حنظلان کوٚر عرض، دوٚپُن، یا رسول اللہ۔ نہ، دِلہٕ دِلہٕ کٔرِو آواز سٲری، یا۔ ییٚلہِ حض بہٕ، نہ سٲری ؤنِو، نہ تھدِ پہن ؤنِو سٲری۔ تُہنٛزن مجلسن منٛز چھُس آسان۔ ییٚلہِ حض تُہُنٛد وعظ شریف چھُس بوزان، ییٚلہِ حض تبلیغ چھُس بوزان، بہٕ حض چھُس یوٗتاہ کیفیتس منٛز گژھان۔ تُہۍ منٛز تہِ آسن واریاہ وعظ بوزان بوزان یِمن تھر آسہِ وۄتھان، وعظ بوزان بوزان یِمن ٲخرت یاد آسہِ پٮ۪وان، وعظ بوزان بوزان یِم یِمن منظرن منٛز آسن واتان، وعظ بوزان بوزان یِمن پنٕنۍ گۄناہ آسن یاد پٮ۪وان۔ أڑۍ چھِ تِم تہِ یِم وعظ بوزان بوزان چھِ خبر کتٮ۪تھ آسان، خبر کپٲرۍ نژان آسان، خبر کپٲرۍ آسان دوان۔ أڑۍ چھِ تِم تہِ یِم وعظ بوزان بوزان منظرن مقاماتن چھِ واتان۔ ٹاٹھہِ نبی، ییٚلہِ حض بہٕ تُہُنٛد تبلیغ چھُس بوزان، ییٚلہِ حض بہٕ تُہُنٛد وعظ چھُس بوزان، مےٚ حض چھِ یِژھ کیفیت گژھان۔ یِہے کیفیت حض چھِ حالس منٛز واتان۔ مےٚ نہ حض چھُ پنُن ہوش روزان، حال روزان۔ بہٕ حض چھُس، ییٚلہِ تُہۍ جنتُک تذکرٕ چھِو کران، بہٕ چھُس زن تہِ جنتس منٛز آسان پکان تہٕ جنتی وٕچھان، جنتس دٲخل گژھان۔ مگر ییٚلہِ تُہۍ بیٚیہِ وعظ، جہنمُک وعظ چھِو پران، ییٚلہِ تُہۍ جہنمُک تذکرٕ چھِو کران، مےٚ چھُ برابر دیٖدن تل جہنمُک منظر آسان۔ بہٕ چھُس زن تہِ وٕچھان جہنمی جہنمس منٛز گژھان۔ مگر ٹاٹھہِ نبی، یُتھُے وعظ چھُ اختتامس واتان، یُتھُے تبلیغ چھُ اختتامس واتان، أسۍ چھِ گریلوٗ کامٮ۪ن منٛز لگان، أسۍ چھِ گرچٮ۪ن کامٮ۪ن منٛز لگان، گرچٮ۪ن فِکرن منٛز لگان، اَسہِ چھُ ہُہ منظر مٔشِتھ گژھان۔ میانہِ کُن چھُ واللہ پوٚز ؤنۍزیو، نہ پوٚز ؤنۍزیو۔ ییٚلہِ تُہۍ جمعہ دۄہ یا کُنہِ ساتہٕ وعظ چھِو بوزان، کیفیت چھِ بنان۔ ہے، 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 پانسٕے نِش چھُے، پانسٕے نِش چھُے، مگر ژھانڈُن چھُے۔ رژھا رژھا چھُے غور کرُن، پیوٗنٛتاہ چھُے ژھانڈُن، پیوٗنٛتاہ چھُے توجہ دیُن۔ رژھ کھنٛڈ، رژھ کھنٛڈ، رژھ کھنٛڈ دِ حٮ۪س ہیوٗ، حٮ۪سس منٛز روز۔ ییٚلہِ وۄنۍ یہِ کیفیت، تُہۍ سٲری ونان، دپان، ہتا، پتہٕ کتہِ چھُ روزان یاد؟ یہِ چھا ونان؟ چھِنہ سٲری ونان؟ ہے، مولوی صٲب اوس وعظ پران، پتہٕ کتہِ چھُ سارنٕے روزان یاد؟ درٛاے مٔشیٖد منٛز نٮ۪بر، اکہِ کن بوٗزُکھ تہٕ بیٚیہِ کن۔ یی چھا ونان؟ مےٚ باسان تُہۍ چھِو نہٕ ونان شاید کینٛہہ۔ یی چھا ونان کِنہٕ نہٕ؟ مگر وٕچھ، کتٮ۪تھ چھُے ژےٚ ژوٗر پھریومُت؟ کتٮ۪تھ چھُ ژوٗر کنٹرول کرُن؟ ژٕ تہِ واتکھ کُنہِ مقامس۔ آز چھُے فقیٖر قادری دستگیٖر صٲبنہِ دربارُک یہِ سگ ژےٚ نِش آمُت۔ بہٕ دِمہٕ ژےٚ حٮ۪س، ژٕ کتٮ۪تھ ہیٚککھ صٲحبِ کیفیت بٔنِتھ تہٕ صٲحبِ حال بٔنِتھ۔ پتہٕ چھِ ونان، یہِ حض گوٚو صٲحبِ حال۔ کیٛاہ گوٚو؟ یہِ صٲحب چھُ صٲحبِ، أمِس حض چھُ حالس پٮ۪ٹھ دسترس۔ أمِس چھُ حالس منٛز، یہِ چھُ حالس منٛز۔ امیُک راز کوٚر بیان محمد رسول اللہ۔ فرمووُس، اے حنظلہ، بڑِ ؤنِو۔ تلہ یا چھُ قۭمتی وقت، ؤنِو سٲری۔ اے حنظلہ، اے، اگر ژےٚ سُے حال روزی، اگر ژےٚ یُس حال ژےٚ چھُے روزان سانٮ۪ن محفلن منٛز، سُے روزی وتہِ پٮ۪ٹھ، سُہ روزی۔ یاد تھاو، یاد تھاو، یاد تھاو، دُنیہکٮ۪ن لُکن ہٕنٛدۍ حال چھنہٕ کتھٕے۔ ژٕ آسکھ وتہِ پکان، آسمانٕکۍ ملک یِنَے ژےٚ سۭتۍ ملاقات کرنہِ۔ یہِ چھُ أمِس بندٕ سُنٛد حال یُس توبس منٛز روٗد۔ أمِس چھُ یہِ مقام واتان کہِ یہِ چھُ ملک تہِ وٕچھان۔ ملک تہِ۔ از چھِنہ دپان، فلٲنۍ حض چھُ ولی خداے۔ کیٛاہ چھُ؟ فلٲنۍ حض چھُ ولی خدایس، ہیٚکہِ نہٕ ولی خدایس ورٲے پرٛزنٲوتھٕے کانٛہہ۔ کم از کم گژھِ سُہ نفر ولی آسُن یُس بیٚیِس متعلق ونہِ، یہِ چھُ ولی خداے۔ یہِ چھُ صاحبِ حالس پرٛزنایہِ صاحبِ حالٕے۔ ژےٚ تہٕ مےٚ کتہِ گٔے خبر؟ ژےٚ چھی ونان فلٲنۍ بُزرگ، ژٕ چھُکھ دپان، ہے، مےٚ نہ یِوان سمجھی کتہِ آسہِ۔ ژےٚ نَے چھُے تہِ بنیومتُے تہٕ ژٕ کتہِ وٕچھکھ؟ ہے، مےٚ ترٛووُے حضرت موسیٰ، شیخ موسیٰ صٲبنہِ حاجت۔ ہے، کتہِ سا نیرِ؟ ژےٚ نَے تہِ وٕچھتھٕے تہٕ باسی کتہِ؟ یہِ زانہِ سُے ییٚمِس ییٚتہِ حاجت۔ تُہۍ کیٛازِ چھُو نہٕ اعتقاد؟ بڑِ ؤنِو۔ مدثر گیلٲنی چھُ ییٚتہِ۔ اگر تُہۍ کٲنٛسہِ سوال تہِ آسہِ، جواب دِنہٕ خٲطرٕ تہِ چھُس بہٕ تیار۔ اگر کٲنٛسہِ کینٛہہ شک تہِ آسہِ، سُہ کڑنہٕ خٲطرٕ تہِ چھُس بہٕ تیار۔ آپ تمام لوگ اعتقاد جو ہے نا، پردہ کھول کے بیان کریں اور اعتقاد پردہ کھول کے سنا کریں۔ ہمارے اعتقاد کے دلائل بہت مضبوط ہے، اتنے مضبوط ہے کہ زمینیں ہل گئی، لوگ ہل گئے، لوگ مر گئے، لیکن اعتقاد کل بھی زندہ تھا، آج بھی زندہ ہے اور قیامت تک زندہ رہے گا۔ اعتقادس چھُنہٕ موت، اعتقاد چھُنہٕ ختم گژھان، دۄہ کھۄتہٕ دۄہ چھُ اعتقاد بڑان۔ ییٖژاہ اعتقادس مخالفت چھِ، ییٖژاہ اعتقادس خلاف تبلیغ چھِ یِوان کرنہٕ، قسم بخدا، تمہارا تبلیغ کرنا ہمارے اعتقاد کو بڑھا رہا ہے۔ دستگیر صٲبٕنۍ یوٗتاہ پرُس ٲسۍ یِوان، آز چھُ تَمہِ کھۄتہٕ زیادٕ یِوان۔ یور شیخ موسیٰ صٲبُن یوٗتاہ پرُس ٲسۍ یِوان، تَمہِ کھۄتہٕ چھُ زیادٕ آز۔ یہ وجہ ہے، یہ دلیل ہے کہ ہمارا عقیدہ مضبوط ہے، ہمارے عقائد مضبوط ہے، ہمارا اعتقاد مضبوط ہے، ہمارا نبی زندہ ہے، ہمارے ولی بھی زندہ ہے۔ مگر سمجھنٕچ کتھ، ییٚلہِ یہِ صاحبِ حال بنیو، شاباش، ییٚلہِ یہِ، بڑِ ؤنِو سٲری، ییٚلہِ یہِ صاحبِ، یہِ وٕچھِ ملک۔ امہِ پتہٕ چھُنہٕ یہِ صاحبِ حال روزان کینٛہہ، یہِ چھُ بیٚیہِ توبہٕ روزان کران کران۔ شاباش، یہِ چھُ توبہٕ روزان، یہِ چھُ بیٚیہِ ودان، بیٚیہِ ودان، یہِ چھُ بنان صاحبِ مقام۔ کیٛاہ چھُ بنان؟ تِمے گٔے یِم اولیاء اللہ۔ توے چھُ میون سلطان العارفین جناب حضرت سلطان شیخ حمزہ مخدومی محبوبی کشمیری رحمت اللہ 50 ؤرین علم پران۔ ژےٚ گٔیی یہِ راے، یِم ولی خداے چھِ ان پڑھ آسان؟ 50 ؤرین علم پران۔ امہِ پتہٕ چھُ زہد و تقوہٕچ وتھ اختیار کران۔ وقتس منٛز اوس عٲلم اکھ، أمِس اوس ناو دولت گنایی۔ کیٛاہ اوس ناو؟ یہِ اوس کٔشیٖرِ ہُنٛد چیف جسٹس آف کشمیر۔ یہِ اوس قاضیۃ القضاۃ فی الکشمیر۔ یہِ اوس ساروی کھۄتہٕ تھوٚد عٲلم۔ یپٲرۍ یپٲرۍ پکان اوس، تپٲرۍ تپٲرۍ ٲسۍ نعرٕ لگان، دولت گنایی زندہ باد، قاضیۃ القضاۃ زندہ باد۔ حضرت سلطانس پیٚیہِ نظر۔ توبہٕ مسجد منٛز کران کران، ژےٚ کیٛازِ نہٕ مقام حٲصِل گژھان؟ ژٕ چِلہٕ تہِ کٔرِتھ، ژٕ خانقاہن منٛز تہِ بیوٗٹھُکھ، ژٕ کُٹھٮ۪ن منٛز تہِ بیوٗٹھُکھ پران۔ قرآن پران، مگر ژےٚ کیازِ گوٚوُے نہٕ کینٛہہ حٲصِل؟ بوز، توبہ کرنا ضرور ہے، لیکن جہاں توبہ قبول ہوتی ہے، وہ جگہ بھی تجھے مدثر گیلانی آج بتائے گا۔ وہ جگہ کیا ہے جہاں پہ توبہ قبول ہوتی ہے، اور توبہ کیسے قبول ہوتی ہے؟ تائب تو بن گیا، توبہ کرنے والا تو بن گیا، مگر صاحب حال نہیں بنا۔ تائب تو بن گیا، صاحب مقام نہیں بنا۔ تائب سے لے کر توبہ کرنے کے بعد مقامات طے کرنے کے لیے تجھے ضرور کسی مرد قلندر کا دامن پکڑنا ہوگا، تب جا کے تو صاحب مقام، صاحب منصب اور صاحب حال بن سکتا ہے۔ فرماوان، یِمو ترٲوٕس نظر، فرمووُکھ، اَسہِ چھُ استفسار، اَسہِ چھُ سوال۔ یہِ نیٖتو أمِس مولوی صٲبَس، دٔپِوس، حضرت، اَسہِ چھُ سوالَس جواب ضروٗرت۔ یِمو تُج چِٹھۍ، مختصراً وقت چھُ واریاہ کم، تُہۍ تھٲیِو توجہ۔ یِمو نیوٗ سوالس چھُ لیکھِتھ، السلام علیکم مفتی صٲب، اَسہِ دِیِو جواب۔ یِم اکھ شاہ ترٛوو ذِکرِ خۄدایہِ ورٲے، تٔمِس کیٛاہ حُکُم چھُ تُہنٛدِ طرفہٕ، تُہنٛدِ علمٕکۍ طرفہٕ، یُس تۄہہِ علم پوٚرمُت چھُ؟ ییٚلہِ أمۍ دولت گنایین وُچھ یہِ سوال، أمۍ دیُت پھش ہنا ڈیکس، دوٚپُن، اما یہِ سوال کرن وولا کُس چھُ؟ یہِ چھُنہٕ عام کینٛہہ، یہِ چھُ صاحبِ مقام۔ یہِ چھُنہٕ عام عٲلِم کینٛہہ۔ عام عٲلِم کرن بحث، عام عٲلِم کرن ڈسکس۔ صاحبِ حال چھِنہٕ بحث کران کینٛہہ، صاحبِ حال چھِ ہٲیِتھ دِوان۔ صاحبِ مقام چھِ ہٲیِتھ دِوان۔ ییٚلہِ أمۍ سورُے مۄکلو کٔرِتھ، أمۍ لیوٚکھ جواب، حضرت، ییٚمۍ اکھ شاہ ترٛوو خۄدایہِ سٕنٛدِ ذِکرِ ورٲے، کِتابن منٛز چھُ آمُت، تٔمۍ زن کوٚر اکھ نبی شہیٖد۔ کیٛازِ ذِکرِ ورٲے چھُنہٕ شاہ ترٛاوُن، خۄدایہِ سٕنٛدِ ذِکرِ ورٲے چھُنہٕ شاہ ترٛاوُن۔ اورٕ لیوٚکھُس واپس، فرموس، تیٚلہِ ژٕ کیٛاہ کران؟ بس، یہِ حدیثس منٛز آو، الندم التوبہ، أمِس گٔے ندامت۔ یہِ آو دوان دوان، پنُن دستار ترٛوونس پاین تل۔ دوٚپنس، حضرت، میون علم چھُنہٕ یہِ کینٛہہ، مےٚ چھُ علم سٮ۪ٹھاہ پوٚرمُت، مگر یہِ حقیقت چھم نہٕ زٲنمٕژ۔ کتابوں کا کیڑا تو تو بن گیا، لیکن کتابوں کا رازدار نہیں بنا۔ حوالے دینے والا تو تو بن گیا، لیکن حوالے والے کو کبھی نہیں دیکھا۔ یِم صاحبِ حال چھِ، یِم ولی آسان۔ شاہ جیلان ٲسۍ فرماوان ہمیشہِ وازس منٛز، قال جدی۔ کیٛاہ ٲسۍ فرماوان؟ سٲنۍ جدِ پاکن فرموو۔ چھِنہ سوال کرن وٲلۍ آسان۔ اکھ شخص آمُت، دوٚپُن، یا عبد القادر، تُہۍ کیٛاہ ونان قال جدی؟ تُہۍ چھِو ونان قال رسول اللہ صلی اللہ علیہ وسلم۔ حضورو فرموو۔ تُہۍ چھِو دپان میٲنۍ جدن فرموو۔ فرموس، ارے ناداں، ادھر آ، نزدیک آؤ۔ یِمو کوٚر اشارٕ، اشارٕ کوٚرُکھ، اس کے پردے ہٹ گئے۔ سُہ چھُ وٕچھان لرِ بِہِتھ محمد رسول اللہ۔ فرموس، یہ ہمیں بولتے ہیں، ہم تمہیں بولتے ہیں، اسی لیے ہم قال جدی کہتے ہیں۔ جب تک یہ نہ بولے تب تک ہم نہیں بولتے۔ یِہوٚے گوٚو صاحبِ حال، صاحبِ مقام۔ فرماوان، وۄنۍ ییٚلہِ وقت گُزریو، ٹایم گُزریو، یہِ چھُ پکان پکان، دوٚپُن، حضرت، مےٚ سمجھٲیتو، مےٚ ہیٚچھنٲیتو۔ پکان چھُ، پکان چھُ پیٖرس پتہٕ پتہٕ، پکان چھُ حضرت سلطانس پتہٕ پتہٕ، پکان چھُ۔ سیکیورٹی مۄکلے، دولت مۄکلے، رتبہٕ مۄکلیو ظٲہری، لُکھ چھِنہٕ احترامٕے کران۔ ہے، أمِس کیٛاہ گوٚو؟ یہِ کیٛاہ پکان پیٖرس پتہٕ پتہٕ؟ أمۍ کیٛاہ کوٚر یہِ حٲصِل؟ اَکہِ دۄہ ووتُس خیال، دوٚپُن، ہے، بہٕ اوسُس گرِ ٹھیٖک، مےٚ ٲسۍ نوکر تہِ، مےٚ اوس مکان تہِ۔ تُہۍ چھا مےٚ کُن سٲری؟ نہ، یہِ چھِ تِمن خٲطرٕ کتھ، یِم نہ یِمن دربارن سۭتۍ چھِ منسلک، تُہۍ بُزرگن جوانن خٲطرٕ۔ ییٚتہِ گژھِ نا یی میلُن، ییٚتہِ چھُ یی رٹُن۔ فرماوان، یِم ییٚلہِ پکان پکان گٔے، دوٚپُن، چھُنہ صلاح بہٕ گژھٕ آز گرٕ کُن۔ ییٚلہِ گرٕ ووت، اَتہِ چھُس نہٕ کانٛہہ پرٛزناونٕے۔ دوٚپُن چھُس، "نیر سا واپس، یہِ چھُ دولت گنایی، یہِ چھُنہٕ مکان۔ متیا، نیر۔" أمِس چھُنہ مَس تہِ آمُت، أمِس چھُ زٹھ تہِ آمُت، یہِ چھُ عبادتس منٛز، اَتہِ ما چھُ روزان پننِس پانس؟ ییٚلہِ یہِ ووت واپس، تہٕ مگر منٛدچھِتھٕے منٛدچھِتھٕے آو واپس، دوٚپُن، "ہوٚتہِ پھیوٗرُس نا پیٖر سُنٛد تہِ؟" آو واپس، دوٚپُن، "نا، بہتر چھُ پیٖر سٕے نِش گژھُن۔" حضرت سلطان چھِ تشریف فرما، فرمووُس، "دولت باب، دولت گنے؟" "اہن حظ، اہن حظ مرشدِ پاک، کیٛاہ چھُم کرُن؟" "اَتہِ أنۍتو یہِ میٚژِ ہنا أنۍتو اَتہِ، اَسہِ چھُ بیت الخلا گژھُن، پِشاب چھُ صاف کرُن، تَمہِ خٲطرٕ چھِ میٚژ ضروٗرت۔" فرماوان، یہِ اوس کران حضرت سلطانس امہِ آیہِ خدمت، یہِ اوس میٚژ انان۔ پتہٕ اوس نہٕ یہِ یِم میٚژِ پھٔلۍ کران بۄنہٕ کَنہِ صاف، اتھ اوس ڈٮ۪کس کُن دِوان پھش۔ یِم اوس سجاوان، پتہٕ اوس انان حضرت سلطانس نِش۔ وۄنۍ ییٚلہِ یہِ چھُ گژھان کوہِ مارنس تھپھ کرنہِ، اما یہِ چھُ وٕچھان یتھ کنہِ تھپھ کران، تتھ بنان سۄن۔ تُہۍ چھِو نہٕ شاید ییٚتہِ کینٛہہ۔ تتھ کیٛاہ بنان؟ یہِ چھُ کرٕ پکان یُکُن، اتہِ بنان سۄن، یہِ پکان یُکُن، اتہِ بنان سۄن، یہِ پکان یُکُن، اتہِ بنان سۄن۔ پریشان گوٚو۔ دوٚپُن، "اما یتھ کیٛاہ دٔلیٖلہ گٔے یہِ؟" پیٖرس نِش آو واپس۔ دوٚپنس، "یا سیدی، میانہِ مرشدِ پاک۔" ووٚن، دوٚپُن، "یا زُو، اتی سٲرسٕے سۄن بنیومُت۔" دوٚپنس، "یہِ دولت تہٕ یہِ سۄن چھُنہ لگان پِشاب صاف کرنس کینٛہہ؟" کتہِ چھُو؟ یہِ دولت چھَنہ لگان پِشاب صاف کرنس؟ دوٚپُس، "نہ حظ، ایز پر اسلامک فقہ، ایز پر قرآن و حدیث لگہِ نہٕ یہِ پِشاب صاف کرنس۔" دوٚپنس، "تیٚلہِ کمیُک خیال آیاوُے؟" تی فرمو شاہِ جیلانن۔ الفتح ربانیس اندر۔ حب دنیا راس کل خطیئۃ۔ فرموک دنیاہُک محبت چھُ ہر کُنہِ بُرٲیی ہُنٛد کلہٕ، ہر کُنہِ بُرٲیی ہُنٛد۔ کتاب پڑھ کے تو عالم بنے گا، لیکن کسی کے پیچھے پیچھے چلنے سے تو صاحب حال بنے گا۔ أمِس ہیوٚتُن حال بدلُن۔ کیٛاہ ہیوٚتنَس بدلُن؟ اوٚتام چھُنہ صٲحبِ قال یہِ۔ تی ووٚن مولانا رومن، دوٚپُن، "قال را بگذار"۔ پٔرِو سٲری۔ "قال را بگذار صاحب حال شو۔" ؤنِو مےٚ سۭتۍ سٲری، کالہٕ منٛز نیر نٮ۪بر۔ نہ حظ کٔرِو کتھ سٲری۔ کالہٕ منٛز نیر، مگر صٲحبِ حال بن، صٲحبِ۔ مگر مولانا رومن کوٚر جواب، دوٚپُن، "پیش مردِ، پیش مردِ کاملِ پامال شو۔" مگر پکھ سا پتہٕ پتہٕ۔ بڑِ ون، تھدِ ون۔ کٲنٛسہِ مردِ کٲمِلس، کٲنٛسہِ مردِ کٲمِلس نِش ترٛاو پنُن پان پتھر، پنُن علم پتھر، پنُن آسُن پتھر، پنُن سورُے پتھر۔ ییٚلہِ ژٕ سورُے ترٛایکھ پتھر، ژٕ بنکھ صاحبِ حال۔ شاباش، ژٕ بنکھ صاحبِ۔ دپان، مےٚ تہِ اوسُے یِہوٚے حال۔ بہٕ اوسُے کاغذ کا کیڑا، کتاب کا کیڑا، بہٕ تہِ اوسُے پران کتابہٕ۔ مگر اکہِ دۄہ گٔے دلیٖلہ، اورٕ آو شمس تبریز فقیٖرِ خداے۔ یہِ آو پکان پکان مست، الست۔ درویش خدا مست، نہ شرقی ہے نہ غربی۔ ہائے، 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 علامہ اقبال رحمت اللہ علیہ۔ علامہ رحمت اللہ تعالیٰ علیہ۔ نگاہ مرد مومن سے ارے بولو نا یارو میرے، بولو نا۔ نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں، مگر جو ہو ذوقِ یکیں پیدا تو کٹ جاتی ہیں زنجیریں۔ خدایا، آز ژھٕنِن سانہِ ظلمات چہِ زنجیٖرٕ تہِ۔ آز ژھٕنِن سانہِ ظلمات چہِ زنجیٖرٕ، یِم غفلت چہِ زنجیٖرٕ اسہِ ؤلِتھ چھِ۔ تلہ کٔرِو سٲری اتھٕ نٮ۪بر۔ پروردگارا، اسہِ کر تِمو غفلت چو زنجیٖرو نِش آزاد۔ آز بٔنِن یتھ جماعتس دستگیری، آز بٔنِن پرن والٮ۪ن دستگیری، آز بٔنِن منگن والٮ۪ن دستگیری۔ تلہ بڑِ ؤنِو سٲری یا اللہ۔ تلہ دِلہٕ ؤنِو، آواز کٔرِو سٲری یا اللہ۔ تلہ کرٛیٚہنہٕ ماز کٔڑِو، آواز ؤنِو یا اللہ۔ پروردگارا، یِمن آمیٖن کرن والٮ۪ن دستگیری، پرن والٮ۪ن کر دستگیری۔ فرماوان وۄنۍ ییٚلہِ مولانا روم رحمت اللہ تعالیٰ علیہ فرماوان، بہٕ چھُس وٕچھان وٕچھان، بہٕ چھُس دھیان دِوان، اورٕ آو یہِ فقیٖرِ خۄداے، أمۍ کیٛاہ کٔر کٲم؟ دوٚپُن، مولوی این چیست؟ اے مولوی، ژٕ کیٛاہ کران؟ اورٕ ووٚتھُس وۄنۍ حضرت مولانا، دوٚپنس، این کال است۔ یہِ ہسا گوٚو قیل و قال، تو ندانی، ژٕ زانکھ نہٕ کینٛہہ۔ دوٚپنس، مولانا چھُنہ صلاح، تیٚلہِ چایہِ ہاکھ مےٚ تریشہِ گِلاسا۔ مولانا گوٚو اندر، مولانا روم چھُ نیران، یہِ چھُ تریشہِ گِلاس انان نٮ۪بر۔ یہِ فقیٖرِ خۄداے تُلتن یہِ کِتابن ہُنٛد دفتر، یہِ دیٖتن، اتٮ۪تھ چھُ کِہُر، یہِ دیٖتن أتھۍ منٛز دٲرِتھ۔ یِم آیہِ فارسی بولن وٲلۍ۔ دوٚپنس، اے فقیٖرِ خۄداے، تاوَن ژھُنتھم، ختم کوٚرتھس، مۄکلووتھس۔ یہِ اوسُم سورُے علم، یہِ ٲسٕم محنت، یہِ علم مۄکلوتم سورُے، یہِ سورُے مۄکلوتم، یہِ کوٚرتم سورُے ختم۔ دوٚپنس، این چیست، یہِ کیٛاہ کوٚرُتھ؟ دوٚپنس، این حال است۔ نہ، تُہۍ چھِو نہٕ ییٚتہِ کینٛہہ۔ دوٚپنس، این، بہٕ چھُس کران أتھۍ صاحبِ حالس پٮ۪ٹھ کتھ۔ این حال است۔ دوٚپنس، یہِ گوٚو حال۔ دوٚپنس، تہِ کیٛاہ گوٚو؟ دوٚپنس، آبس منٛز اگر کِتاب سیٚدِ تہٕ گژھِ کیٛاہ؟ دوٚپنس، ہے، لٲزمی کتھا چھِ، آبس منٛز سیٚدے کِتاب، سۄ کتہِ کھسہِ واپس؟ سۄ مۄکلے۔ یہِ چھُنہ عقل ونان؟ یہِ چھُنہ دٮ۪ماغ ونان؟ کِتاب؟ أمِس تہِ چھِ برابر پتہ، کِتاب مۄکلے، کِتاب گٔے ختم، کِتاب وٲژ اختتامس، یۄس مےٚ محنت سۄ مۄکلے۔ مگر دوٚپنس، بوز، بوز، ییٚتٮ۪تھ تُہنٛز تگن گِری چھِ ختم گژھان، ییٚتٮ۪ن عٲلمن ہٕنٛز عرق ریزی چھِ ختم گژھان، تتٮ۪تھ چھُ صٲحبِ حالن ہُنٛد حال شروٗع گژھان۔ دوٚپنس، ژےٚ چھُتھا یُتُے دُنیا وُچھمُت؟ اس سے آگے بھی دنیا ہے، جس دنیا کے پردے تم سے نہیں ہٹے ہیں، آج وہ قلندر تمہارے دربار میں آیا ہے جو پردے ہٹائے گا۔ أمۍ دوٚپُس، تہِ کیٛاہ گوٚو؟ أمۍ دِژ اَتھ آبَس حُکُم۔ کیٛاہ دیُتُن؟ شاباش، شاباش، شاباش۔ أمۍ دیُت اَتھ آبَس، دوٚپنَس، کِتاب دِ واپس۔ دوٚپُن، ہے، یہِ مجنوٗن اَکھ سیٖن، کِتاب اَتھ منٛز، وۄنۍ چھُ آبَس تہِ کران حُکُم۔ دوٚپنَس، تمہاری حکومت ظاہر پر ہے، ہماری حکومت باطن پر ہے۔ تمہاری آنکھیں ظاہر دیکھتی ہے، ہماری آنکھیں باطن دیکھتی ہے۔ آبہٕ منٛز ییٚلہِ کھالو کِتاب، اَتھ کیٛاہ گژھِ آسُن لٲرِتھ؟ ہے، ؤنِو حض سٲری، اَتھ کیٛاہ گژھِ آسُن لٲرِتھ؟ اگر نہٕ تُہۍ جواب دِتُو، تیٚلہِ چھُو تُہۍ بدلٕے کٔمۍ تام مقاماتن ہٕنٛدۍ، ہہ؟ چھُنہ؟ پتہٕ گژھِ بدلُن تہِ، پتہٕ گژھِ بدلُن تہِ۔ دۄہ کھۄتہٕ دۄہ گژھِ بدلُن۔ پتہٕ چھُنہٕ آسان۔ پرٛانٮ۪ن ہٕنٛدۍ چھِ أڑۍ چیٖز رٹٕنۍ، أڑۍ چھِنہٕ رٹٕنۍ۔ أڑۍ چھِنہٕ رٹٕنۍ۔ تِم چیٖز پزن نہٕ اَسہِ رٹٕنۍ۔ تُہۍ چھا مےٚ کُن توجہ؟ میانیو عزیزو، میانیو بزرگو، صاحبِ قال تہٕ صاحبِ حال گوٚو یہِ۔ ییٚلہِ أمۍ کِتاب کھٲج، اَتھ گژھِ ہا آب پیوٚن۔ دَپان، یہِ چھُ اَتھ کِتابہِ دَب دَب دِوان، اَمہِ منٛز چھِ سٮ۪کھ پٮ۪وان ؤسِتھ۔ یہِ گوٚو پریشان، دوٚپُن، خۄدایا، یہِ کیٛاہ؟ مےٚ چھُ پوٚرمُت واریاہ، مگر یہِ چھُ آب منٛز کھالان کِتاب، اَتھ چھِ سٮ۪کھ۔ پیارے، اسی کو تو کرامت کہتے ہیں۔ دوٚپُن، کرامت کسے کہتے ہیں؟ میں نے کہا جو عقل میں نہ آئے۔ دَپان، یہِ چھُ وٕچھان کِتاب اَکھ کھالان ہیوٚر، وۄنۍ چھُنہٕ یہِ کِتابٕے یوت وٕچھان کینٛہہ، اَتھ کِتابہِ چھُ ریفرنس ٹُو the context ہٲیِتھ، برابر رٕکھٕ دِتھ، ییٚتٮ۪تھ ییٚتٮ۪تھ غلطی، سۄ غلطی تہِ کٔڑِتھ۔ دوٚپُن، ہے مولوی، ژےٚ کیٛاہ چھَتھ مثنوی لیٚچھمٕژ؟ مثنوی در زبانِ پہلوی۔ یہِ مثنوی، ؤنِو مےٚ سۭتۍ، ہسا چھُ قرآن مجید کہانین ہٕنٛزِ شکلہِ منٛز۔ ہست قرآن در زبان فارسی۔ دوٚپُن، ہے، یتھ ہے چھُ پرٕ اوسمُت کینٛہہ تام، اتی تُلُن قلم۔ کیٛاہ تُلُن؟ دوٚپنس، ہے، یِمن شاگردن ووٚنُن، دوٚپنکھ، ہو، تُہۍ نیٖرِو سٲری پانس پانس، بہٕ کیٛاہ سا پکہٕ ہو ییٚمِس فقیٖرِ خۄدایس وۄنۍ پتہٕ پتہٕ۔ ہے، مےٚ ہسا لوٚب، ہے، مےٚ ہسا لوٚب دفتر۔ فقیٖری عٲلمن چھُ علم دفتر۔ دوٚپنس، نا، نا، بس، بس، وۄنۍ چھُنہٕ، وۄنۍ چھُنہٕ، وۄنۍ لوٚب مےٚ۔ وۄنۍ؟ نا، وۄنۍ نہٕ کتھ زیادٕ، وۄنۍ کرٕ نہٕ بُخاری، وۄنۍ کرٕ نہٕ مُسلِم، وۄنۍ کرٕ نہٕ زیادٕ کتھ کینٛہہ، وۄنۍ کرٕ نہٕ زیادٕ سوال کینٛہہ۔ مےٚ لوٚب صٲحبِ حال۔ شاباش، شاباش، مےٚ لوٚب۔ وۄنۍ پکہٕ بہٕ أمۍ سٕے پتہٕ پتہٕ۔ یہِ درٛاو أمۍ سٕے پتہٕ پتہٕ۔ بہٕ نیرٕ نٔنۍ پٲٹھۍ، بہٕ باوٕ لوٗکن، تسٕنٛدٮ۪ن مارن مےٚ زٲج ہن ہن۔ ؤنِو سٲری۔ بہٕ نیرٕ نٔنۍ پٲٹھۍ، بہٕ باوٕ لوٗکن، کسٕنٛدٮ۪ن مارن مےٚ زٲج ہن ہن۔ نہ کھوژ شِتٕرٮ۪ن کتھن غلامن، نہ کٲنٛسہِ شِتٕرِس ڈرے ہیارو۔ ملال ترٛٲوِتھ۔ تلہٕ اتھٕ کٔرۍتو نٮ۪بر سٲری۔ تلہٕ بڑِ ؤنِو یا رسول اللہ۔ ملال ترٛٲوِتھ ژٕ سال یخنا، بہٕ پیالہٕ مسکی برے حلال۔ ملال ترٛٲوِتھ ژٕ سال یخنا، بہٕ پیالہٕ مسکی برے ہے۔ خیال چانہِ مےٚ دِل چھُ توشہ، خیال چانہِ مےٚ دِل چھُ توشہ، بہٕ پیمال پوشن کرے گلالو، بہٕ مال پوشن کرے گلا، بہٕ مال پوشن کرے گلا۔ دپان یہِ درٛاو أمۍ سٕے پتہٕ پتہٕ پکان پکان۔ پتہٕ پتہٕ پکہٕ گوٚو نِش کٲنٛسہِ مرگدس، یُس میٲنِس دردس کرِ درمان، یُس میٲنِس دردس کرِ درمان۔ تی فرمونس۔ زن چھُنس ووٚنمُت صمد صٲبٕنۍ پٲٹھۍ۔ دوٚپنس، پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور، جس پڑھنے سے صاحب ملے، وہ پڑھنا ہے اور۔ کٲڑۍ خرچٲے تو کٲڑۍ توٚت واٹا، ورمُل چھاگد وور۔ پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور۔ دوٚپنس، نہ چھُ تتہِ پرنُے، نہ چھُ تتہِ لیکھنُے، نہ چھُ تتہِ کرنُے شور۔ پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور۔ 14وے علم۔ ہاے، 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 ہاے۔ یوٚتام تۄہہِ کرکھ، توتہِ نہ واتکھ تور۔ پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور۔ زن تہِ دوٚپنس، علم گوٚو علمِ لدنی، ؤنِو، علم گوٚو۔ ژٔلِم شک عام بدنی، ژٔلِم شک۔ کوٚرُم نہٕ کٲنٛسہِ نِش نوش، کوٚرُس آرستہٕ یٲری، مگر اے صاحبِ ہوش، ژٕ کر لب بستہٕ کٲری۔ أمِس ژوٚل نیٖرِتھ وۄنۍ۔ ہے، بوز حظ میانہِ جوانا، لارٕ کہِ جوانا۔ ژور پمفلٹ پٔرِتھ چھُکھ دپان، یِم فقیٖر کیٛاہ گٔے؟ اردو، تِم تہِ چھُکھ اردو پران، عربی وتھی نہٕ۔ مےٚ دیٖزِ معٲفی، عربی وتھی نہٕ کینٛہہ۔ تتھ تہِ ہیٚککھ پٔرِتھ ییٚلہِ زیر زبر ترٲیِتھ آسہِ۔ اگر ٹیکسٹ آسہِ درسی کتاب، تتہِ یِنَے تارکھ اتھِ۔ أکِس عٲلمس وَنیٛاکھ، دوٚپمس، "نہ، تُہۍ کیٛاہ دارالعلومن منٛز پران؟" أمۍ نیوٗ نفرا اکھ، دوٚپمس، "وَلہٕ بہٕ ہاوَے أسۍ کیٛاہ پران۔" اَتہِ ترٛٲونس مشکات برونٛٹھ کُن، تتھ چھِنہ تِم ٹۄنٛگٕرۍ ہی لیکھِتھ آسان۔ اَسہِ چھِ پرناوان سُہ، تتھ چھِ آسان ہلۍ حرف لیکھِتھ یِمن حظ درسی کتابن۔ دوٚپنس، "نہ حظ، یہِ کیٛاہ، یِم کیٛاہ ہلۍ ٹۄنٛگٕرۍ ییٚتہِ؟" دوٚپنس، "یِمٕے چھِ أسۍ ییٚتہِ سیوٚد کران۔" اتھ گژھِ پیوٚن وۄستہٕ۔ کیٛاہ گژھِ پیوٚن؟ خۄدا بوٗزِن تُہۍ پرٛٮ۪تھ کٲنٛسہِ تہٕ بیٚیہِ تہِ۔ اَسہِ گژھِ سمکھُن رُت وۄستہٕ۔ وۄنۍ چھِنہ أسۍ سمکھیمٕتۍ فی الحال حضرت شیخ موس چھِنہ، یِم چھِنہ اَسہِ بوزان۔ ہے، کرن حظ سانٮ۪ن عرضین دستخط انشاءاللہ۔ تلس کٔمِس کٔمِس اعتقاد سٲری ؤنِو۔ ہے، کرن نا سانٮ۪ن عرضین دستخط انشاءاللہ۔ یِم کرن وُنۍ دستخط انشاءاللہ۔ نہ حظ، أسۍ تھایہِ نا پرٕ، تُہۍ تھٲیِو دھیان۔ أسۍ ہے نیرو ییٚتہِ فیض یاب گٔژھِتھ انشاءاللہ۔ أسۍ کتہِ نیرو خٲلی؟ أسۍ کتہِ چھِ تِمو منٛز یِم خٲلی نیرن؟ چھُنہٕ حظ؟ دوٚپنس، کال را بگذار صاحبِ حال شو، پیشِ مردِ کاملہ پامال شو۔ کٲنٛسہِ مردِ کٲملس گٔژھۍ زِ ہا پامال، صاحبِ حال بنکھ۔ أمِس ژوٚل نیٖرِتھ۔ دوٚپُن، مولوی ہرگز نہ شُد مولایہِ روٗمی۔ دوٚپُن، ہے، بہٕ کتہِ سا اوسُس مولوی؟ وۄنۍ ہسا بنیووُس بہٕ مولوی۔ تا غلامِ شمس تبریزی نہ شُد، یوٚت تام نہٕ بہٕ أمِس شمس تبریز فقیٖرس غلام سپدیووُس۔ بہٕ کر اختتام وٕنۍ، بہٕ کر وٕنۍ اختتام، مےٚ توٚر۔ اچھا، تا غلامِ شمس تبریزی نہ شُد، یوٚت تام نہٕ بہٕ أمِس فقیٖرِ خۄدایس شمس تبریزس بنیووُس غلام۔ شاباش۔ وٕچھ توتہِ یِمن مَتٮ۪ن چھُ سون خیال، تریش دام دِتُکھ۔ تُہۍ روزاو نہٕ یہِ خیال۔ أمِس روٗد خیال تریش دام دِموس۔ اَسہِ گژھن یِم مٔتۍ پوشِنۍ خۄدایَس منٛز۔ واللہ، واللہ، واللہ۔ یِمے مَتٮ۪ن ہٕنٛدی سۭتۍ چھِ أسۍ پکان دۄہ دۄہ کران، ہہ؟ چھُنہ؟ تۄہہِ چھُو بوٗزمُت، مےٚ چھُ وٕچھمُت۔ کتھ آیہِ سمجھ؟ بہٕ چھُس تجربن کتھ کران، تجربن۔ اہن حظ، یہِ وٕچھ، ونو کیازِ نہٕ؟ وَأَمَّا بِنِعْمَةِ رَبِّكَ۔ ہے، علامہن ووٚنمُت نگاہِ مردِ مومن سے۔ دوٚپُن، نہ پوچھ ان خرقہ پوشوں کی، ارادت ہو تو دیکھ ان کو، ید بیضا لیے بیٹھے ہیں اپنی آستینوں میں۔ ژےٚ ما گژھی راے، یہِ چھُ کھٔنۍمُت آسان کانٛہہ، أمِس چھُ آسان مس ہورٕ یورٕ، أمِس چھُ یہِ آسان حضرت موسیٰ سُنٛد یِتھ کٔنۍ عصا شریف اوس، یُتھ پتھر اوس ترٛاوان، سرُپھ اوسُس بنان۔ یِمٕے ید بیضا چھِ یِمن آسان۔ تی ووٚن نا شیخ مزتقانین حضرت امیر کبیرس۔ تُہۍ چھِو مےٚ کُن توجہ؟ ییٚلہِ حضرت امیر کبیر آو اور، شیخ الاسلام والمسلمین۔ ہے، مےٚ باسان أڑۍ چھِ خبر کتہِ۔ أڑۍ دپان، مےٚ باسان اختتام کٔرِو نا۔ تُہۍ چھِو دپان، بوزو سٲری۔ نہ، بہٕ ما چھُس سُہ مُبلغ۔ نہ، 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 نہ۔ تُہۍ گٔژھِو دِلس ہورٕ یورٕ، بہٕ کرٕ اختتام۔ یوٚتام دِل مےٚ سۭتۍ روزِوٕ، توٚتام۔ کتھ آیہِ سمجھ؟ واز ما چھُ سستہٕ؟ نہ حظ، نہ، یہِ چھُنہٕ سستہٕ۔ اتھ چھِ لگان محنت لگس۔ یہِ گژھِ بوزن وول بُتھِ آسُن۔ ییٚلہِ قدر آسٮ۪س تہٕ پرہوس، آسٮ۪س نہٕ قدر، أسۍ کیٛازِ پرہوس؟ یورے کیٛازِ اپراوہوس؟ ییٚلہِ قدر آسٮ۪س تہٕ، تُہۍ چھا مےٚ کُن توجہ؟ تیٖتۍ مجبوٗر نٕے چھِنہٕ، نعوذ باللہ، کینٛہہ۔ نہ، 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 تیٖتۍ مجبوٗر چھِ۔ پانسٕے پرو، پانسٕے پرو۔ اگر نہٕ لُکھ بوزن، توتہِ پرو پانسٕے، چھُنا؟ کیٛاہ اوسُس بہٕ عرض کران؟ کتہِ چھِو تُہۍ؟ نہ، بہٕ کیٛاہ اوسُس عرض کران نۄقطہٕ؟ حضرت امیر کبیر میر سید علی چھِو نا وۄنۍ خبر کتہِ؟ تہ بٔنِو یا رسول اللہ۔ یِژٕے چھوا تۄہہِ آواز؟ تہ نبی صٲبہ گژھِ بوزُن، ؤنِو یا رسول اللہ۔ تلہ زُو کُس کُس دی رسول خۄدایس؟ کٔرِو اتھٕ کھڑا سٲری۔ ؤنِو یا رسول اللہ۔ بڑِ ؤنِو یا رسول اللہ۔ تلہ تھدِ ؤنِو، یہِ گژھِ علاقہٕ ونُن، ییٚتہِ چھِ کٕم تام مٔتۍ متے آمٕتۍ آز۔ ؤنِو یا رسول اللہ۔ ماشاء اللہ، یِتھے کٔنۍ، یِتھے کٔنۍ، زِندٕ، زِندٕ۔ اَسہِ چھُ نبی زِندٕ۔ أسۍ تہِ گژھو زِندَے روزٕنۍ۔ چھِنا انشاءاللہ؟ فرماوان حضرت شیخ مزتقانین فرموس، دوٚپنس، أمۍ وُچھ اَتہِ یہِ دِوان کھۄربانن ٹیب۔ کیٛاہ دِوان؟ دوٚپُن، ہے، بہٕ کٔمِس نِش آوُس؟ یہِ دِوان کھۄربانن ٹیب۔ اما بہٕ کٔمِس نِش آوُس؟ یِمو تُج یہِ دالہٕ کھنٛڈ تھوٚد۔ فرموس، زیادٕ ما گژھِ نَے گُمان، ژےٚ ہی لچھِ بٔدۍ أمیٖر چھِ یِمن دالہٕ کھنجن تل۔ یہِ گوٚو حضرت امیر مردس پتہٕ پتہٕ پکان، حضرت سلطان مردس پتہٕ پتہٕ پکان، صاحبِ حالس پتہٕ پتہٕ پکان، علمدارِ ملکِ کشمیر سید حسین سمنانیس، یِم چھِ سید زادٕ، ییٚلہِ یِوان چھِ اور، السلام علیکم۔ وعلیکم السلام۔ أسۍ حض سوٗزۍ بابہٕ صٲبن تۄہہِ نِش، دوٚپُکھ، یا دیٖزٮ۪س بیعت، نتہٕ ہیٚزٮ۪س بیعت۔ علمدارن ووٚنُس، دوٚپنس، کیٛاہ ووٚننے؟ یا دیٖزٮ۪س؟ دوٚپنس، گۄڈٕنیُک جملہٕ چھُنے ووٚنمُت دیٖزٮ۪س، اس لیے دِ۔ ژٕ چھُکھ نا سید زادٕ، ادٕ چھُس بہٕ علمدارِ ملکِ کشمیر، مگر اسہِ چھُ چون احترام، اسہِ دِ بیعت۔ علمدار پکان پتہٕ پتہٕ مردس۔ اول ریشی احمد ریشی، دوٚیِم اویس قرنی آو، ترٛیٚیِم ریشی ذوالقا ریشی، ژوٗرِم ریشی پلاس آو، پوٗنٛژِم ریشی رُمے ریشی، شیٚیِم ریشی میٖران آو، سٔتمِس کوٚرنم دٔچھنا ریشی، بہٕ کُس ریوٚش تہٕ مےٚ کیٛاہ؟ علمدار ژھانڈان مرد، علمدار ژھانڈان پیٖر۔ نُندٕ ریٚش عرض کوٚر شاہِ ہمدانس، تتہِ پیٖر رٔٹزیم پانس سۭتۍ۔ بڑِ بڑِ۔ نُندٕ ریٚش عرض کوٚر شاہِ ہم پیٖر تتہِ رٔٹزیم۔ یہِ چھُ قرآن، دَپہِ، ہے، یہِ کیٛاہ گوٚو نُندٕ ریٚش عرض کوٚر شاہِ؟ دَپان قرآن، بسم اللہ، وکونوا مع الصادقین۔ ییٚلہِ پکُن چھُ تہٕ پٔزیارٮ۪ن سۭتۍ پٔکۍزیو۔ اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين۔ اَسہِ ہاو سا پٔزیارٮ۪ن ہٕنٛز وَتھ۔ أنعم الله من النبيين والصديقين والشهداء۔ یِہٕنٛزٕے وَتھ ہاو۔ تُہۍ چھا مےٚ کُن توجہ؟ گوٚو، ییٚلہِ تُہۍ ابتدا پٮ۪ٹھ انتہاہس وٕچھِو، ہر جایہِ چھُ کٲنٛسہِ نتہٕ کٲنٛسہِ مردس پتہٕ پتہٕ۔ تُہۍ چھا مےٚ میٲنۍ کتھ یِوان سمجھ؟ مردس ورٲے چھُنہٕ بنان، صاحبِ حالس ورٲے چھُنہٕ بنان۔ تی قرآن مجید سورہ مائدہ آیت نمبر 72، بسم اللہ الرحمن الرحیم، یا ایھا الذین آمنوا اتقوا اللہ وابتغوا الیہ الوسیلہ۔ ایمان والیو، کھوٗژِو خدایس، توبہٕ تہِ کٔرِو، مگر وسیلہٕ تہِ ژھٲنٛڈِو۔ شاباش، وسیلہٕ تہِ۔ بے وسیلہ نجدیو منکرو، ہرگز خدا ملتا نہیں۔ ان کا قرب مولا چاہتے ہو تو ان کا وسیلہ ڈھونڈ لو۔ بے وسیلہ منکرو، ہرگز خدا ملتا نہیں۔ زندہ باد۔ جماعت، یِمن کیٛاہ کرو؟ چھُنہ؟ صوت الاولیاء زندہ باد۔ ؤنِو، صوت الاولیاء، کاروان اسلامی، انجمن تبلیغ الاسلام، ادارہ تحقیقات اسلامی، سٲری درویش قلندر مٔٹ۔ ؤنِو شاباش، شاباش۔ سٲری اہل سنت والجماعت۔ آ، أسۍ چھِ زندہ باد انشاءاللہ، مردہ باد نہٕ زٕہٕنۍ انشاءاللہ۔ اَسہِ چھُنہ انشاءاللہ بٔڑۍ بٔڑۍ دربار، یہِ رضا صٲب۔ کٔمۍ؟ کٔمۍ ووٚن؟ زٲنِو نا رضا صٲب؟ پڑھا بہٕ شعر جوڑا تیٚلہِ۔ دوٚپُن، ایسے آقاؤں کا میں بندہ رضا، بول بالے میری سرکاروں کے، بول بالے میری سرکاروں کے۔ گوٚو میانیو عزیزو، میانیو بزرگو، میانیو جوانو، یُس تہِ ولی آو، یُس تہِ بزرگ آو، یُس تہِ پایہِ بوٚڑ آو، ساروی دیُت دامن صاحبِ حال سُنٛد، کٲنٛسہِ مردس پتہٕ پتہٕ پکُن۔ شاباش، کٲنٛسہِ مردس پتہٕ پتہٕ پکُن، میانیو عزیزو، میانیو بزرگو، میانیو جوانو۔ مگر یِم سٲری مقامات چھِ طے گژھان توبہٕ سۭتۍ۔ ؤنِو، ؤنِو، یِم سٲری مقامات چھِ طے گژھان۔ یُس یوٗتاہ توبہٕ زیادٕ کرِ، تٔمِس چھِ تیٖتیٛاہ مقامات بُلند گژھان۔ یُس یوٗتاہ زیادٕ توبہٕ کرِ، تٔمِس چھِ تیٖتۍ مقامات بُلند گژھان۔ مگر یہِ توبہٕ کتہِ گژھِ قبوٗل؟ ٲخری کتھ چھِ تۄہہِ سۭتۍ۔ شاباش، یُس یہِ توبہٕ کرِ، أمۍ سُنٛد توبہٕ کتٮ۪تھ گژھِ وۄنۍ؟ تۄہہِ چھُو بوٗزمُت حضرت آدم علیٰ نبینا علیہ الصلوۃ فرماوان، 350 ؤرین اوس ودان، خدایا توبہٕ کر قبوٗل، خدایا توبہٕ کر قبوٗل، خدایا توبہٕ کر قبوٗل، خدایا توبہٕ کر قبوٗل۔ تفسیٖرن منٛز آمُت، یُس یہِ آب چھُ سمندرن منٛز وٕنکٮ۪ن دُنیاہس منٛز، یہِ ہسا چھُ حضرت آدم سُنٛد اوٚش۔ یوٗت چھُ أمۍ ووٚدمُت توبس منٛز۔ بہرا پیوٚوُس یاد، دوٚپُن، اما مےٚ تُجے آسمانس کُن چشمہٕ، تتہِ اوس خۄدا لیکھِتھ لا الہ الا اللہ محمد رسول اللہ۔ خۄدا صٲبا، یہِ محمد کُس گوٚو؟ وَلہٕ چھُنہ صلاح، آز کرٕ بہٕ خۄدا صٲبس سوال۔ خۄدا صٲبا، أمِس محمد سٕنٛدۍ پاس کر تہٕ میون توبہٕ قبوٗل۔ دپان یِم الفاظ ژٔلۍ نیٖرِتھ، پروردگارن دوٚپُس، آدم نیر، گوٚوُکھ آزاد۔ ژٕ کتھ ونان ژےٚ ووت توبہٕ قبوٗل؟ اگر قیامتس تام یِوان والٮ۪ن اولادن ہُنٛد توبہٕ تہِ ایاوُتھ، سُہ تہِ کرہاے قبوٗل۔ گوٚو آدمس توبے قبوٗل، گوٚو آدمس توبے قبوٗل، ییٚلہِ تٔمۍ پوٚرُے محمد رسول۔ نوحس نجاتُک لوٚب صلہ، صلو علیہ دائما، صلو علیہ۔ گوٚو پیغمبر سٕنٛدِ دربار چھُ گژھان توبہٕ۔ تی کوٚر قرآنن بیان، بسم اللہ الرحمن الرحیم۔ وقت چھُنہ کم۔ اولم اذ ظلموا انفسهم جاءوک۔ ییٚلہِ تۄہہِ نفسس گژھِوٕ ظُلم، تیٚلہِ دٔیِو در بارگاہ محمد عربیس۔ فاستغفر اللہ، اتی کٔرِو توبہٕ استغفار۔ واستغفر لهم الرسول، ییٚلہِ نبی تۄہہِ کروٕے گۄنہن مغفرت، لوجد اللہ توابا رحیما، تہٕ بس خداوند کریم کرِ، چھُ رؤوف الرحیم، خدا کرِ تُہُنٛد توبہٕ قبوٗل۔ توے چھِ أسۍ گۄڈٕ گژھان کعبس منٛز۔ کتھ منٛز؟ کتھ منٛز؟ دپان یُس کعبس گۄڈٕ یہِ نظر ترایہِ، أمِس چھُ أتھی، یہِ چھُ تیُتھُے بنان یُتھ ماجہِ زومُت آسہِ۔ خدایا، اسہِ تہِ چھُ وُچھمُت، الحمدللہ۔ پروردگارا، یتھ جماعتس ہاو سٔز، ییٚمِس میٲنِس مشتاق احمدس سان، یِمن حٲج صٲبن سان۔ کٔرِو اتھٕ نٮ۪بر، وٕنکیٚن اجابتُک وقت، کیٛاہ کمی گژھٮ۪س؟ وٕنکیٚنٕے، وٕنکیٚنٕے، وٕنکیٚنٕے۔ ہے، وٕنکیٚنٕے چھُ آسمانن پٮ۪ٹھ آسان۔ هل من مستغفر فاستغفر له۔ ہے، چھا کانٛہہ مغفرت منگن وولا؟ وٕنکیٚنٕے، وٕنکیٚنٕے، یِہوٚے وقت چھُ، واللہ، واللہ، واللہ۔ یِہوٚے وقت، یِہوٚے وقت، ٲخری وقت۔ چھا سا کانٛہہ رِزق ژھانڈن وولا، بہٕ دِمس رِزق۔ چھا سا کانٛہہ پتھر پیوٚمُت، بہٕ کرس دستگیری۔ چھا کانٛہہ تنگ دستا، بہٕ کرس تنگ دستی دوٗر۔ چھا کانٛہہ بے اولادا، بہٕ کرس اولاد عطا۔ دپُس، بٲری تعالیٰ سانٮ۪ن عرضین دستخط، سانٮ۪ن گۄنہن مغفرت۔ از رزقٕچ برات، از روزگارٕچ برات، از عزتٕچ برات، از بے اولادن اولاد۔ اسہِ بُلاو تہٕ مدینہ پاک۔ فرماوان، ییٚلہِ ژٕ کعبس واتکھ، اتی پیٚیی نظر، ژٕ گژھکھ پاک و صاف۔ مےٚ دوٚپ، خدایا، گۄڈٕ چھِ گژھان لۄکٹِس دربارس، پتہٕ چھِ گژھان بٔڑِس دربارس۔ لۄکُٹ دربار گوٚو میانہِ حساب مدینہ پاک، کیازِ کہِ سُہ چھُے ژےٚ نبی، ژٕ چھُکھ خدا، کعبہٕ چھُ بُلند۔ گۄڈٕ کوٚت کعبس أمِس حٲجِس گژھُن؟ گۄڈٕ گژھن مدینہ پاک۔ دوٚپُن، اوا لوٗٹھ آسہِ، گۄڈٕ گژھِ مدینہ پاک۔ یہِ چھُنہ اورٕ آمُت ژوٗرا ووٗرا کٔرِتھ تہِ، یہِ چھُنہ اورٕ آمُت مٔنٛزۍ سوٗد کھٮ۪تھ تہِ، یہِ چھُنہ آمُت بدل بدل پٲٹھۍ تہِ۔ نبی سُنٛد دِل چھُنہ نوزُک۔ یہِ چھُنہ 24 گٲنٛٹن اوس نہ نبی صٲب دپان، میٲنۍ اُمتس مغفرت، میٲنِس اُمتس مغفرت۔ گۄڈٕ یِیِن کعبس منٛز، ییٚلہِ اوٚت آو سوٗد خور، اوٚت آو گۄنہہ گار، اوٚت آو ؤلِتھ، بہٕ چھُسن صاف کران، پتہٕ چھُسس دپان، جا، اب درِ مصطفیٰ پہ جا، اب تو مصطفیٰ کے در پہ جانے کے لائق ہو گیا۔ وۄنۍ گوٚوُکھ نبی صٲبس دربارس منٛز گژھُن لایق۔ گۄڈٕ چھُ خۄدا پننِس دربارس منٛز بُلاوان، دپان، توے تھووُم کلمس منٛز، گۄڈٕ تھووُم نہٕ محمد رسول اللہ کینٛہہ، گۄڈٕ تھووُم لا الہ۔ خبر بے وضو ما آسکھ، خبر گلیز ما آسکھ، پرکھ لا الہ الا اللہ، امہِ سۭتۍ گژھکھ صاف، ادٕ ہیٚککھ پٔرِتھ محمدُر۔ تی ووٚن کٔمۍ تہٕ عاشقن، دوٚپُن، 10000 بار زٮ۪و بہٕ چھلہٕ ہا، یا محمد، 10000 بار زٮ۪و بہٕ چھلہٕ ہا، یا محمد، قد حض چونُے وُچھ مےٚ بالا۔ از حض لاحت عرش اعلیٰ یا محمد۔ نامِ پاک چون ہیوٚن چھُ دُشوار، نیٖشِ عطار گژھٕ ہا۔ 10000 بار زٮ۪و بہٕ چھلہٕ ہا یا۔ دوٚپُن، قد حض چونُے وُچھ مےٚ بالا یا محمد مصطفیٰ۔ از لاحت عرش اعلیٰ یا محمد مصطفیٰ، یا محمد مصطفیٰ، یا محمد۔ تی ووٚنُے اعلیٰ حضرتن، دوٚپنَے حاجیو او شہنشاہ کا روضہ دیکھو، کعبہ تو دیکھ چکے، کعبے کا کعبہ دیکھ۔ آبِ زمزم بھی پیو، خوب بجھائی پیاسیں، اب شہِ انبیاء کا بھی دریا دیکھو۔ یا رسول اللہ، یا رسول اللہ، بڑِ ؤنِو سٲری۔ تلا دِلہٕ ؤنِو سٲری یا رسول اللہ۔ تلا عرضین گژھِ نو دستخط، ؤنِو سٲری یا رسول اللہ۔ یِہوٚے نبی فرماوان، دپان اکھ بنی اسرائیلس منٛز اوس شخصا، أمی کٔرۍ 90 قتل، 99 قتل۔ اتی گوٚوُس اکہِ دۄہ دِلس منٛز، دوٚپُن، بہٕ کرٕ ہا توبہٕ۔ بہٕ کرٕ ہا۔ شخصا سمکھیوس، دوٚپنس، چون توبہٕ گژھِ نہٕ قبوٗل۔ أمۍ تُج شراکھ تہٕ یہِ تہِ مورُن، مگر سۭتۍ گوٚو بیٚیہِ پکان پکان۔ دوٚپُن، بہٕ کرٕ ہا توبہٕ پننٮ۪ن گۄنہن۔ اتہِ سمکھیوس صٲحبِ حال۔ کتھ بوٗزۍزیو، کتھ بوٗزۍزیو کُنی ابتدا پٮ۪ٹھ وٕنیُک تام۔ ییٚلہِ صٲحبِ حال سمکھیوس، دوٚپنس، آ، آ، توبہٕ چھے وتھ۔ مسلم شریفُک حدیث، توبہٕ چھے وتھ، نیر دوان دوان، فلٲنۍ جایہِ چھی خۄدایہِ سٕنٛدۍ ؤلی۔ توٚتُے گژھ، تتی منٛگ خۄدایس۔ آ، آ، گاندربل پٮ۪ٹھ یِوان والیو، آ، آ، وتار پٮ۪ٹھ یِوان والیو، آ، آ، یہِ مختلف علاقو پٮ۪ٹھ۔ آز یتھ حضرت شیخ موسیٰ رحمت اللہ علیہ صٲبنِس دربارس منٛز جمع گژھن والیو، ییٚلہِ تُہۍ سوال گٔژھِو، تُہۍ کیازِ روٗدِو راتس اتہِ ودان ودان؟ تُہۍ کیازِ روٗدِو راتس ذِکر کران کران؟ یہِ تُہۍ کیازِ روٗدِو راتس منٛگان منٛگان؟ جواب چھُ یہِ حدیث مبارک فرماوان، ییٚلہِ یہِ درٛاو وۄنۍ پکان پکان ولی خداین کُن، پکان پکان ولی خداین کُن، فرماوان، گۄناہگار چھُنا، گۄناہگار چھُنا، گۄناہ چھِن نہ کٔرمٕتۍ مگر قتل کٔرمٕتۍ۔ أسۍ تہِ چھِ گۄناہگارٕے، مگر تاہم ییٖتۍ بٔڑۍ گۄناہگار چھِنہٕ کینٛہہ، تاہم ییٖتیٛاہ گۄناہ چھِنہٕ کٔرمٕتۍ کینٛہہ، چھِنہ؟ ظٲہِرن ییٖتیٛاہ قتل چھِنہٕ کٔرمٕتۍ کینٛہہ۔ دپان ییٚلہِ یہِ درٛاو، موتُک فرشتہٕ آو، أمۍ نیوٗ موت، أمۍ نیوٗ أمِس روح قبض کٔرِتھ، یہِ پیوٚو پتھر۔ نبی پاک کران بیان، دپان، میانیو یارو، چھُو معلوم، ییٚلہِ أمِس روح نیوٗ ملکو کٔڑِتھ، وۄنۍ آیہِ جنتٕکۍ ملک، بیٚیہِ آیہِ جہنمٕکۍ فرشتہٕ۔ اڑیو دوٚپ، یہِ نِمون جنتس، اڑیو دوٚپ، یہِ نِمون نہ، سٲری ؤنِو، اڑیو دوٚپ، یہِ نِمون جنتس، جہنمس۔ مگر ییٚلہِ دۄنوٕنی تکرار لوٚگ، ییٚلہِ پانہٕ ؤنۍ یِمن تکرار لوٚگ، جنتس نِمو نا کِنہٕ جہنمس نِمو، یِمن گوٚو پانہٕ ؤنۍ بحث۔ پروردگارن سوٗز ندا، دوٚپنکھ، نیٖرِو میانیو ملکو، تلا وٕچھِو، یہِ چھا میانٮ۪ن ؤلین ہٕنٛدِس زٔمیٖنس قریٖب کِنہٕ تتھ زٔمیٖنس نزدیٖک ییٚتہِ پٮ۪ٹھ درٛایاو؟ دپان ییٚلہِ زٔمیٖنس میننہٕ آو، دپان حقیٖقتن اوس اکھ بالِش تہِ یہِ دوٗر ؤلین ہٕنٛدِ زٔمیٖن نِش۔ پروردگارن دیُت زٔمیٖنس حُکم، شارحیٖن لیکھان، اے زٔمیٖن، تنگ گژھ، نزدیٖک گژھ، یہِ رٹُن پانس اندر، کیونکہ یہ میرے ولیوں کے پاس آیا ہے۔ یہ میرے ولیوں کے پاس آیا ہے۔ پروردگارا، وۄنۍ کیٛاہ کرس؟ أمۍ کوٚر دِلس منٛز نیتٕے یوت توبٕچ۔ دوٚپنکھ، اب تو توبہ اس کی قبول ہو گئی۔ اگر خالی آتا تو کیا پتہ، یہ ولیوں کی زمین میں توبہ کی نیت سے آیا، اس کو جنت میں لے جاؤ۔ نہیں چھوڑیں گے، نہیں چھوڑیں گے۔ یا شیخ سید عبد القادر، بڑ ؤنِو، بڑ ؤنِو، یا شیخ سید عبد القادر، ہاتھ اٹھا کر، یا شیخ سید عبد القادر، یا شیخ سید عبد القادر، یا شیخ سید عبد القادر، یا شیخ سید عبد القادر۔ میانیو عزیزو، میانیو بزرگو، أسۍ تہِ چھِ آمٕتۍ آز خۄدا صٲبنِس ولی سٕنٛزِ بارگاہہِ اندر۔ تلہٕ کٔرِو اتھٕ نٮ۪بر۔ تلہٕ کٔمِس کٔمِس خطا گٔمٕتۍ؟ نہ، دِلہٕ سان، دِلہٕ سان ؤنِو۔ وٕچھِو پنٕنۍ خطا، وٕچھِو پنٕنۍ گۄناہ، تلہٕ کٔرِو اتھٕ نٮ۪بر۔ تلہٕ اتھٕ کٔرِو بُلند۔ تلہٕ ؤنِو خۄدایس پننِس۔ دٔپِوس، آز I, أسۍ چھِ گۄناہ گارٕے صحیح، أسۍ چھِ بد کردارٕے صحیح، أسۍ چھِ نالایقٕے صحیح، اَسہِ چھُ نفژٕے یوت کوٚرمُت حٲصِل، اَسہِ کوٚر نہٕ کانٛہہ چیٖز حٲصِل، مگر آز چھے ماہِ رمضانٕچ بٔہِم روزٕ چھُ درُن انشاءاللہ۔ مغفرتُک تہِ چھُ دۄہ، رحمتٕکۍ 10 دۄہ ترٛٲے پتھ کُن۔ آگاہ، اَسہِ چھُ بوٗزمُت، 6 لچھ گۄناہ گار چھُکھ ژٕ کران پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ آزاد، پرٛٮ۪تھ دۄہ شامن صُبحن آزاد۔ وَلہٕ وۄنۍ یہِ جماعت چھَنہٕ تیٖژ بٔڑ کینٛہہ، یہِ چھِ لۄکٹٕے جماعت، تیٖژ تہِ چھَنہٕ کینٛہہ۔ آز تُل تہٕ قلم، اَسہِ دِ تہٕ، اَسہِ دِ تہٕ۔ دوٚپُس، تُل قلم، لیکھ حض حُکمہِ دۄشوٕنی عالمن بنے۔ اللہ صلی اللہ علیہ یا رسول اللہ۔ دوٚپُس، سانہِ ذمہٕ وار یا رسول، سون کر حض چار یا رسول اللہ۔ اللہ۔ دوٚپُس، اَسہِ چھِ زٲنِتھ سٮ۪ٹھاہ گۄناہ کٔری۔ اَسہِ چھِ زٲنِتھ سٮ۪ٹھاہ گۄناہ۔ مغفرت از بنین خدا بو زین۔ اللہ صلی اللہ علیہ۔ شاد مولا کٔرِن خدا بو، اُمتس گژھن خدا بوزین۔ اللہ صلی اللہ یا رسول اللہ۔ ییٚلہِ نبی صٲب تُلن شفاعتس، تَلہٕ بڑِ بڑِ ؤنِو یا رسول اللہ۔ ییٚلہِ نبی صٲب تُلن شفاعتس، ہے مغفرت اَسہِ بنِن خدا بوزین۔ اللہ صلی اللہ یا رسول اللہ وسلم علیک یا۔ بڑِ ؤنِو یا اللہ، یا اللہ، یا اللہ، یا اللہ، یا اللہ، یا اللہ۔ تَلہٕ دِل ؤنِو خۄدایس، دٔپِس، آگاہ، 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 از کر سانٮ۪ن گۄناہن عفو۔ آگاہ، پتھر پیٚمٕتۍ چھی، پتھر پیٚمٕتۍ چھی، آگاہ، پتھر پیٚمٕتۍ چھی، تھوٚد تُل۔ آگاہ، پتھر پیٚمٕتۍ چھی، تھوٚد تُل۔ از غریٖبن یٲری، از پتھر پیٚمٕتٮ۪ن دستگیٖری، از پتھر پیٚمٕتٮ۪ن دستگیٖری، از لاعلاج بیمارن شفا۔ کۭتیٛاہ جوان چھِم نظرِ تل۔ اوترٕ اوسُم اکھ جوان آمُت، دوٚپُن، "پیٖر صٲب، مےٚ کر دُعا۔" مےٚ دوٚپُس، "کیٛاہ دٔلیٖل چھے؟ ژٕ ہے لۄکُٹ جوان چھُکھ۔" دوٚپُن، "مےٚ حظ چھُ سپاینل کارڈ کینسر، بہٕ حظ چھُس أتھۍ۔" یِمے جوان چھِ ہسپتالن منٛز، لۄکٕٹۍ لۄکٕٹۍ جوان۔ جوانو، جوٲنی کٔرِو قدر۔ واے، واے، جوان چھِ ہسپتالن منٛز۔ جوان چھِ دکہٕ، دکہٕ چھِ جوانن لگان۔ جوانن چھِ دکہٕ لگان۔ مولا، مولا کوٚڑریو داریو نِش نجات، لا علاج بیماریو نِش نجات۔ دٔپِو، ساتو منٛز آسہِ نا یہِ ساتے ہس، یہِ منٛگو تی بنن خدا بوٗزِن۔ اللہ لبیک یا رسول اللہ وسلم علیک حبیب۔ پروردگار عالمینا، خدایا بحق بنی فاطمہ کہ بر قولی ما کنم خاتمہ۔ اگر دعوتم رد کنی ور قبول، منو دست دامانی، بڑِ بڑِ منو دست دامانی، منو دست دامانی۔ لی خمسة ادفع بها حر الوباء الحاطمة، المصطفى والمرتضى وابناهما والفاطمة۔ شاہ مرداں، شیر یزداں، قوت پروردگار، لا فتیٰ الا علی، لا سیف الا ذوالفقار۔ پروردگارا، وسیلہٕ أنی پنجتنِ پاک، وسیلہٕ أنی اہل بیت رسول، وسیلہٕ أنی یِم اولیاء کرام۔ تلہ کٔرِو میانیو یارو، میانیو بایو اتھٕ نٮ۪بر کُن، کٔرِو اتھٕ نٮ۪بر کُن، مگر دِلہٕ سان کٔرۍزیو آمیٖن۔ پروردگارا، یِمن میانٮ۪ن جوانن روزگار، پروردگارا، بے روزگارن روزگار، پروردگارا، بے روزگارن روزگار۔ یِم بے اولاد تِمن سوز اولاد، یِم بے اولاد تِمن سوز اولاد۔ پروردگارا، یِمن پامہٕ دِوان لُکھ غریٖبی ہٕنٛدۍ، یِمن غریٖبی ہٕنٛدۍ پامہٕ لگان۔ واے، واے، کرِہن واریاہ، مسجدن تہِ دیٖہن، دارالعلومن تہِ دیٖہن، خدمت تہِ کرِہن، مگر چھُکھ نہٕ۔ پروردگارا، بناوُکھ کٔشیٖرِ ہٕنٛدۍ جوان بُزرگ دِوان وٲلۍ، خرچاون وٲلۍ۔ پروردگار عالمینا، پتھر پیٚمتٮ۪ن دستگیری، یِمن یتیٖمن برٛٲنٛتھۍ گژھن مٲلِس تہٕ ماجہِ ہٕنٛدۍ، مول موج چھُکھ نہٕ۔ پروردگارا، یتیٖمٕے زانہِ یتیٖم سٕنٛز قدر۔ پروردگار عالمینا، تِمن کرُکھ مغفرت۔ یِم جوان قبرن منٛز ژٲے، یِمن مٲلِس چھِ برٛٲنٛتھۍ گژھان، مٲلِس چھِ برٛٲنٛتھۍ گژھان۔ پروردگارا، تِمن جوانن کر مغفرت، یِم قبرستانن منٛز، تِمن کر مغفرت۔ یِم یتھ عُرسس ٲسۍ شوٗب لاگان، وٕنکٮ۪ن چھِنہٕ ییٚتہِ موٗجوٗد، قبرن منٛز چھِ۔ پروردگارا، کرُکھ درجات بُلند۔ یِم آز یتھ مسجد شریفس، یتھ آستانس أڑۍ ڈُوان، أڑۍ شمع زالان، أڑۍ عطر چھکان، أڑۍ عرس پاکس پٮ۪ٹھ لۄکٕٹۍ لۄکٕٹۍ کامہِ کران، بجہِ کامہِ کران، یا یِم سٲنۍ مشٲیخ، یِم بُزرگ، یِم چھِ تیار آسان یتھ عُرسس، اسہِ واتہِ ؤریس منٛز عرس پاک، مگر ماہ رمضانٕے ٲسِن، مگر ترٛاوو نہٕ کرُن کینٛہہ۔ یِم جوان آسان، دپان، اگر نہٕ کٕہٕنۍ تہِ سانہِ، مگر عُرس چھُ کرُن ضروٗر، انشاءاللہ۔ پروردگارا، یِمن تہِ کر رات دُگنی دِن دُگنی رات چُگنی ترقی عطا۔ یِمن تہِ کر کامیٲبی عطا۔ قدمے، سخنے، درہمے، ییٚمۍ تہِ یتھ منٛز معاونت، پروردگارا، تٔمِس کر دستگیری۔ نٮ۪برٕ کَنہِ یِم بے خلوٗص ماجہِ سانہِ بِہِتھ، یِم چھِ تۭرِ منٛز بِہِتھ، أسۍ چھِ آسان وٕشنیرن منٛز، مسجدن منٛز، یِم تۭرِ منٛز منٛگان سانہِ خٲطرٕ۔ اکھ موج ونان میٲنِس بٲیِس، میٲنِس نیٚچوِس، میٲنِس اولادس، میٲنِس ہمسایس۔ پروردگارا، یِہنٛزن عرضین تہِ کر دستخط۔ آمیٖن کرنس کرُکھ دستخط۔ بیٚیہِ چھُم واریاہو پننیو مُریٖدو، مُخلصو، دوستو سوالہِ دُعا تھوٚومُت۔ مشتاق احمد تہِ اوس ونان حظ، دُعا کٔرۍزِ۔ واریاہو چھُ سوالہِ دُعا تھوٚومُت۔ متہِ پروردگارِ عالمیٖنہ، ارحم الراحمین خدایا، ہر کٲنٛسہِ ہٕنٛزِ عرضی کر دستخط، میانٮ۪ن جٲیز عرضین تہِ دستخط۔ بیٚیہِ بٔنِو فرمان بردار پننِس مٲلِس تہٕ ماجہِ، پننِس مٲلِس تہٕ ماجہِ، پننِس مٲلِس تہٕ ماجہِ۔ زِٹھٮ۪ن کٔرِو ادب، لول بٲگرٲیِو، ماے تہٕ محبت تھٲیِو۔ پروردگار تھٲینو تُہۍ تہِ سلامت، اسہِ تہِ سلامت۔ بعد یا رب تا قیامت، دولت جیلانیم، کم بعد از قدرت حق، سہولت جیلانیم۔ پروردگارا واتناو ارواحِ پاکن ثواب سورۃ الفاتحہ۔